الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على سيد الأنبياء والمرسلين، وعلى آله وأصحابه وأزواجه وذرياته أجمعين، أما بعد. عن جابر رضي الله تعالى عنه أنه قال: كان النبي صلى الله تعالى عليه وسلم يكبر يوم عرفة صلاة الغداة إلى صلاة العصر آخر أيام التشريق، أو كما قال الصحابي رضي الله تعالى عنه. اللهم صل على محمد وعلى آل محمد وأصحاب محمد وبارك وسلم عليهم. قابل قدر، قابل عزت اور قابل احترام عزیز بزرگو اور عزیز نوجوان ساتھیو، یقیناً آسہِ تُہنٛدِس علمس اندر یہِ کتھ کہِ یِنہٕ وٲلۍ ایام چھِ اسلام کٮ۪ن رٮ۪تن اندر بڑٕ عظمت وٲلۍ ایام، یِمن ایامن اندر اکھ عظیم قربٲنی سپدن واجِنۍ چھِ، یتھ قربٲنی بنیٲدی طور بنیاد ترٲو حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلامو، اور یۄس عمل سانہِ شریعتٕچ اور دینِ محمد صلی اللہ تعالیٰ علیہ وسلمٕچ اکھ بنیٲدی عمل تہٕ عبادت آیہِ قرار دِنہٕ۔ لیکن یۄس یہِ عمل چھِ، یہِ چھُ مخصوٗص ایامن اندر مخصوٗص، اور امیُک تعلق چھُ عیٖد ہٕنٛدٮ۪ن ترٛٮ۪ن دۄہن سۭتۍ، 10، 11 اور 12۔ لیکن امہِ عظیم عملہِ برونٛٹھ چھُ اکھ بیٛاکھ اکھ عبادت گژھان، ییٚمِکۍ ایام امہِ نِش بیٚیہِ تہِ کینٛہہ زیادٕ چھِ۔ یِمن ایامن أسۍ ونان چھِ ایامِ تشریق۔ ایامِ تشریقن اندر چھُ اکھ عظیم عمل گژھان۔ حضرت جابر رضی اللہ تعالیٰ عنہ چھُ بیان کران کہِ نبی پاک علیہ الصلوۃ والسلام ٲسۍ عیٖز برونٛٹھ اکھ دۄہ، یتھ أسۍ عرفہٕ چھِ ونان۔ عرفُک دۄہ اوس آسان، ییٚمہِ ساتہٕ پیغمبر علیہ الصلوۃ والسلام صبحٕچ نماز ٲسۍ پران اور نمازِ پتہٕ ٲسۍ پیغمبر صٲب یکبر، تکبیر ٲسۍ پران۔ یتھ علماء یا فقہائے کرام، امام ترمذی علیہ رحمہ چھُ فرمان، احادیثن ہُنٛد علم یُس چھُ، یِمن ہُنٛد یِم معانی چھِ آسان احادیثن ہُنٛد، امیُک مطلب تہٕ مفہوم، وهم اعلم بمعانی الاحادیث، کہِ فقہائے کرام چھِ حدیثن ہُنٛد معنی تہٕ مطلب بہتر زانان تہٕ پرٛزناوان۔ فقہا چھُ بیان کران کہِ تکبیر نِش چھُ مُراد اللہ اکبر، اللہ اکبر، لا الہ الا اللہ، واللہ اکبر، اللہ اکبر، وللہ الحمد۔ اور یہِ حدیث پاک چھُ سنن الکبریٰ للبیہقیس اندر تہِ، اور یہِ حدیث پاک چھُ مستدرک حاکمس اندر۔ یِمن دۄن حدیث کتابن اندر چھُ یہِ حدیث موجود کہِ صحابی رسول چھُ بیان کران کہِ پیغمبر علیہ الصلوۃ والسلام ٲسۍ عرفہٕ کہِ دۄہ صبحٕچ نمازِ پتہٕ اور آخری ایام تشریق، یہِ ایام تشریق، یہِ چھُ تقریباً پانٛژن دۄہن روزان، 9، 10، 11، 12، 13، یعنی کہِ قربٲنی ہٕنٛدۍ دۄہ پتہٕ بیٛاکھ دۄہ اوٚتامتھ یۄس نمازِ عصر، یۄس ژوٗرمہِ عیٖز ہٕنٛز آسہِ، نمازِ عصر پرنہٕ پتہٕ تہِ ٲسۍ پیغمبر علیہ الصلوۃ والسلام، اوٚتامتھ ٲسۍ پیغمبر علیہ الصلوۃ والسلام ہر نمازِ، فرض نمازِ پتہٕ اور وٲجب نمازِ پتہٕ ٲسۍ پیغمبر علیہ الصلوۃ والسلام یِم تکبیرات تشریقات دۄہراوان۔ یہِ وٲجب نماز مثال کے طور پر عیدین تہِ چھِ، اور یِتھَے کٲٹھۍ چھِ أسۍ اَنو اَتھ اَندر، اَنو أسۍ مثال کے طور پر یہِ ہسا جمعہٕچ نماز تہِ چھِ بہرحال فرضٕے چھِ، لیکن یِم تہِ واجب نماز چھِ، واجب نمازو پتہٕ تہِ چھُ شرعِ اکبر حُکم یِہوٚے کہِ واجب نمازو پتہٕ تہِ پٔرِو یہِ ہسا تکبیرات تشریقات۔ کٔژِ لٹہِ چھُ پرُن؟ اَکہِ پھِرِ بآوازِ بلند، بالغ مردن ہٕنٛدِ خٲطرٕ چھُ ہر فرض واجب نماز پتہٕ اَکہِ پھِرِ تکبیر تشریق دۄہراوُن وٲجب، اور اَکہِ پھِرِ پرُن چھُ سُنت، اَکہِ پھِرِ زیادٕ پرُن چھُ خلاف سُنت۔ مرد حضراتن ہٕنٛدِ خٲطرٕ چھُ بقدرِ آواز بلند آوازِ سان پرُن، اور خواتین حضراتن چھُ حُکم کہِ تِم پرن یِم تکبیرات تشریقات، یِم پرن تِم یہِ ہسا مخصوٗص آوازِ اندر اور آسان اور بالکل وارٕ وارٕ آوازِ اندر پرن، اس لیے کہ خواتینن ہٕنٛز آواز چھُ چوٗنٛکہِ سترس اندر دٲخل، شریعت چھُ یِہنٛدِ سترُک، یِہنٛدِ جسمُک احترام اور ادب ملحوظ نظر تھٲوِتھ، یِہنٛدِ خٲطرٕ چھُ حُکم کہِ یِم کرن تکبیرات، پرن یِم آہستہ۔ یِمن پانٛژن دۄہن اندر چھُ عرفٕچ صبحٕچ نمازِ پٮ۪ٹھٕ ژوٗرمہِ عیٖز عصر نماز پرنس تام یِم تہِ فرض واجبات نماز چھِ یِوان، تِمن اندر چھِ أکِس مُسلمان مرد اور خاتوٗن، یِم بالغیٖن آسن، بالغات آسن، تِمن چھِ تکبیٖر اکہِ لٹہِ دۄہراوُن لٲزِم۔ امہِ علاوٕ چھُ خلاف سُنت۔ اتھ اندر چھُ یِنہٕ والٮ۪ن ایامن اندر پتہٕ ییٚمہِ ساتہٕ یہِ ماحول یِوان، ییٚمہِ ساتہٕ یہِ سُنت یِوان چھُ، یِم حضرات ؤری کِس ؤریس نمازِ پتہٕ خاموش طریٖقس اندر ذِکِر کرنٕکۍ قٲیِل چھِ، تِمن چھُ شاید دھوکہٕ اتھ موقعس اندر لگان یہِ چیٖز تہِ، تِم چھِ پننہِ عادتہٕ مُطٲبِق اتھ موقعس اندر تہِ یہِ ذِکِر وارٕ وارٕ کران۔ حالانکہ شریعتُک منشہٕ چھُ یتھ موقعس اندر زورٕ ذِکِر کرنہٕ سۭتۍ گژھِ شریعتُک منشہٕ پوٗرٕ۔ چاہے تِم یِم حضرات تہِ ٲسِن، بہرحال سُنت چھِ یِہوٚے۔ یہِ نماز پرن وول مرد ٲسِن، یہِ خاتوٗن ٲسِن، دۄنوٕنی ہٕنٛدِ خٲطرٕ حُکم چھُ یِہوٚے۔ یہِ نماز پرن وول باجماعت پٔرِن نماز، یہِ نماز پرن وول یہِ ہسا بے جماعت تہٕ کُنہِ زٔنۍ پٔرِن نماز۔ یہِ نماز پرن وول امام صٲبس سۭتۍ کھڑا گٔژھِتھ، یعنی کہِ تکبیٖرِ تحریمہ پٮ۪ٹھٕے آسہِ امام صٲبس سۭتۍ جُڑیومُت، یا یہِ مسبوق آسہِ، یا یہِ لاحق آسہِ، شرعی اعتبار یُس مسبوق نفر چھُ، یا یِتھَے کٲٹھۍ بہرحال یُس تہِ امام صٲبس سۭتۍ اقتداہن یا انفرادن نماز پرِ، شرعی حُکم چھُ کہِ أمِس چھُ سلام پھِرنہٕ پتہٕ یہِ تکبیٖر، اللہ اکبر، اللہ اکبر، لا الہ الا اللہ واللہ اکبر، اللہ اکبر وللہ الحمد، اکہِ پھِرِ چھُ أمِس یہِ دۄہراوُن لٲزِم اور ضروٗری۔ یہِ انسان حالتِ سفرس منٛز ٲسِن، حالتِ اقامتس منٛز ٲسِن، یہِ گرِ پٔرِن نماز، یہِ مسجد پٔرِن نماز، یہِ سفرس اندر ٲسِن، شرعی سفر ٲسِن، تتہِ أمِس سختی ٲسِن، تتہِ أمِس آرام ٲسِن، بہرحال ہر صوٗرتس اندر چھُ أمِس یِم تکبیٖرات دۄہراوٕنۍ لٲزِم تہٕ ضروٗری، لیکن اکہِ پھِرِ۔ اکہِ پھِرِ زیادٕ دۄہراوُن بالکل چھُ ناجٲیز اور خلاف سُنت۔ الا یہِ کہِ کُنہِ ساتہٕ چھُ انسان نماز پرنہٕ پتہٕ، سلام پھِرنہٕ پتہٕ، أمِس چھُ یا تہِ فون یِوان، یا تہِ چھُ وضوٗ پھُٹان، یا تہِ چھُ کٲنٛسہِ سۭتۍ کتھِ اندر مشغوٗل گژھان، محوِ کلام گژھان۔ تتھ صوٗرتس اندر اگر کانٛہہ یِژھ کانٛہہ عمل آیہِ کرنہٕ، ییٚمہِ عملہِ سۭتۍ انسان سٕنٛز نماز ہیٚکہِ پھٕٹِتھ، جیسے بات کرنے سے، قبلہٕ نِش پنُن پان پھِرُن، فون کُڑُن چندٕ منٛز، یا سا امیُک پیٹٲرٕن کھولُن، کوڈ کھولُن، یِتھے کٔنۍ موبایل کھولُن، پتہٕ ٹارٕچ ترٛاوٕنۍ یَلہٕ، ییٖژاہ بٔڑ عمل کٔرٕنۍ، اَمہِ سۭتۍ چھُ کہِ نماز پھٕٹان۔ لہذا سلام پھِرنہٕ پتہٕ اگر أمۍ کانٛہہ تہِ عمل کٔر، ییٚمہِ عملہِ سۭتۍ نمازِ فساد ہیٚکہِ گٔژھِتھ، نماز پھٕٹِتھ ہیٚکہِ، تَتھ صوٗرتس اندر یِژھ عمل کرنہٕ سۭتۍ یُس أمِس تکبیٖرُک حُکم اوس، یہِ تکبیٖرُک حُکم اس سے ساقط ہو جائے گا۔ وۄنۍ چھُنہٕ أمِس پٮ۪ٹھ یہِ لٲزِم کینٛہہ، لیکن گُنہہ گار تو ہو جائے گا۔ البتہ اگر پتہٕ یہِ ادا کرِ، لیکن ہم تو یہی کہیں گے کہ پیغمبر صٲبن ہُنٛد سُنت مبارک اوس کہ نمازِ پتہٕ ٲسۍ کران۔ فقہاء کرامن ہُنٛد تعامل چھُ، امت مسلمُک تعامل چھُ، نمازِ فرض واجب پتہٕ متصلاً یِم تکبیٖرات دۄہراوٕنۍ، اتھ پٮ۪ٹھ چھُ تعامل امت، اجماع امت۔ یِہوٚے طریٖقہٕ چھُ ہر أکِس اپناوُن۔ اگر اتھ طریٖقس اندر کانٛہہ ممانعت آیہِ، کانٛہہ رکاوٹ آیہِ، بہرحال ہم تو یہی کہیں گے کہ یہِ انسان چھُ بہرحال شرعی اعتبار چھُ مجرم، ییٚمۍ اکہِ واجبہٕ نِش سستی تہٕ غفلت کٔر۔ لہذا یہِ مسلہٕ آو مےٚ ضمننٕے، آو مےٚ ذہنس اندر تہٕ مےٚ سوٗنٛچ بہٕ کرٕ یہِ تۄہہِ برونٛٹھ کنہِ عرض۔ تو بیٚیہِ تہِ چھُس بہٕ تۄہہِ حضراتن برونٛٹھ کنہِ یہِ کتھ عرض کران کہِ یِم کتھٕ واتنٲیِو برونٛٹھ کُن، یِم پیغامات واتنٲیِو برونٛٹھ کُن، کیازِ کہِ سٲنۍ کٔشیٖر چھِ دیٖن کٮ۪ن معاملاتن اندر حد کھۄتہٕ زیادٕ کمزور۔ کوٗشِش کٔرِو پننٮ۪ن بچن اندر، پننٮ۪ن اولادن اندر دیٖنی ماحول کٔرِو منتقل۔ اساتذہ حضرات چھِ سکوٗلن اندر یا مدٲرسن اندر یا خانقاہن اندر یا تربیت گاہ چھِ یا دانش گاہ چھِ، ییٚتھٮ۪ن ییٚتھٮ۪ن تہِ أکِس ذمہٕ دار انسانس موقعہٕ میلیو، سُہ کٔرِن پننٮ۪ن ماتحتن پٮ۪ٹھ دُنیٲوی کٲم تہِ کٔرِن، یہِ شرعی حدوٗدن تحت آسہِ، اور سۭتۍ سۭتۍ کٔرِن اکھ وقت کٔرِن مقرر، یتھ اندر تِم لُکن تام دیٖنٕچ کتھ واتناون۔ ہر کانٛہہ کرِ پننہِ طرفہٕ اکھ ذمہٕ دٲری نِبایہِ۔ انشاءاللہ وقت واتہِ، اللہ رب ال گژھِ اسہِ تہِ رٲضۍ، سانٮ۪ن حالن پٮ۪ٹھ کرِ اللہ تعالیٰ رحم اور اسہِ سۭتۍ کرِ اللہ تعالیٰ رحمُک معاملہٕ۔ لہذا یِم ٲسۍ کینٛہہ گِنے چُنے مسٲیل، یِم ہسا نماز، یہِ ہسا تکبیرات تشریقاتن متعلق۔ لہذا اتھ سُنتس پٮ۪ٹھ پزِ اُمتس حد کھۄتہٕ زیادٕ عمل کرٕنۍ۔ اللہ رب العزت دِیِن اتھ عظیٖم سُنتس پٮ۪ٹھ، اتھ عظیٖم شعارس پٮ۪ٹھ عمل۔